قصبس منٛز اژان اژٲنی چھےٚ ہیرپور گژھن واجنہِ سڑکہِ پٮ۪ٹھ شاہ صٲبنِس محلس تہٕ ٹاک محلس درمیان شُپینٕچ یہِ خوٗبصوٗرت تہٕ توٲریٖخی جامع مسجد۔ اتھ مُتعلق کرو کتھ أسۍ۔ فی الحال اژو أسۍ اتھ جامع مسجد اندر تہٕ وٕچھو أنٛدریُک منظر کیٛاہ چھُ امہِ جامع مسجد شُپینُک، تِکیازِ بہٕ چھُس نہٕ وُنہِ اور زانٛہہ تہِ ژامُت۔ مےٚ تہِ چھُ گۄڈٕنِچ لٹہِ اور اژُن۔ تہٕ وۄنۍ گژھِ آسُن، مےٚ باسان، یپٲری اینٹری اتھ۔ اینٹری پیٚیہِ معلوٗم کرُن اَسہِ گۄڈٕ۔ اینٹرنسٕے پٮ۪ٹھ، دٲخلسٕے پٮ۪ٹھ چھُ گۄڈٕ نظر پٮ۪وان یتھ خوٗبصوٗرت دروازس پٮ۪ٹھ، یُس دِل چھُ نِوان اِنسان سُنٛد۔ بِلکُل۔ اتھ چھِ پنٕنۍ تٲریٖخ، اتھ چھُ سیپہِ أنٛدرٕ کنٮ۪تھ لیکھِتھ 1936 منٛز چھِ یہِ تعمیٖر گٔمٕژ، تہٕ ہسٹورینز یا یُس زن ریسرچ ورک یتھ پٮ۪ٹھ چھِ گٔمٕژ، تِم چھِ لیکھان 1940۔ گوٚو سنہٕ چھُ اوسمُت یِہوٚے۔ تہٕ ؤلِو وۄنۍ اژو اندر تہٕ وٕچھو شُپینٕچ یہِ خوٗبصوٗرت تہٕ توٲریٖخی جامع مسجد۔ نایس۔ ماشاء اللہ۔ یہِ چھُ واریاہن کمن جامع مسجدن منٛز أسۍ وٕچھان یہِ کانسیپٹ، منٛز باغن کھُلہٕ آسمان یَلہٕ تہٕ أنٛدۍ أنٛدۍ چھِ ییٚتہِ عبادت سپدان تہٕ جمعہ دۄہ چھُ منٛز باغ تہِ لگان اَتہِ صف وغیرہ، تہٕ عیٖد نٮ۪ماز تہِ چھِ یِم شُپینٕکۍ ییٚتی پران۔ تہٕ ییٚتہِ ہٮ۪کو أسۍ تہٕ یہِ چھِ جاے، یۄس شُپینَس منٛز چھِ جامع مسجد، بَڑٕ مشہوٗر جاے۔ تہٕ ییٚلہِ تہِ تُہۍ شُپین یِیِو، مطلب، یور پَزِ اَسہِ وِزِٹ اَکہِ لَٹہِ کَرُن، because this is a architecture marvel. I'm گٔے سوری، انگریزی چھُنہٕ کَرُن کینٛہہ۔ فنِ تعمیٖرُک اکھ اعلیٰ نموٗنہٕ چھُ یہِ شُپین جامع مسجد۔ تہٕ یوٚت اندر أژتھٕے چھےٚ اکھ الگ وایب۔ بِلکُل۔ یتھ جایہِ چھِ گۄڈٕ اکھ قدیٖم جامع مسجد ٲسمٕژ، یۄس واریاہ لٹہِ شہیٖد چھِ گٔمٕژ۔ تہٕ اکہِ رٮ۪وٲژِ مُطٲبِق چھُ سنہٕ 1470 عیسویس منٛز بڈشاہ صٲبن تمہِ مسجدِ ہٕنٛز تعمیٖر نوِ سرٕ کٔرمٕژ۔ تہٕ 1940 منٛز آیہِ سۄ پرٛٲنۍ جامع مسجد شریٖف پوٗرٕ پٲٹھۍ شہیٖد کرنہٕ تہٕ ییٚمیُک لگہٕ ہار مسالہٕ آو نوِ مسجد ہٕنٛدِس تعمیٖرس لاگنہٕ۔ یُس یہِ جامع مسجد چھےٚ، یہِ چھےٚ کٔشیٖرِ ہٕنٛز دوٚیِم ساروی کھۄتہٕ بٔڑ جامع مسجد۔ گۄڈٕنِچ چھےٚ اَسہِ جامع مسجد سرینگر، تہٕ تَمہِ پتہٕ چھِ یہِ جامع مسجد شُپیاں یِوان۔ تہٕ شُپیاں جامع مسجد مُتعلق چھُ یہِ لیکھنہٕ آمُت زِ یہِ چھےٚ 1940 آس پاس ییٚمہِ طرزٕچ تعمیٖر آمٕژ کرنہٕ۔ اُستاد حبیب اللہ مست، یِم زن سرینگرٕکۍ چھان ٲسۍ، کٲرۍ گر ٲسۍ، تِمو چھےٚ یہِ جامع مسجد تعمیٖر کٔرمٕژ 1940 آس پاس۔ یُس ییٚتیُک آرکِٹیکچر چھُ، سُہ چھُ واریاہن کمن کٔشیٖرِ ہٕنٛزن باقین جامع مسجدن منٛز لبنہٕ یِوان، تِکیازِ یتھ جامع مسجد چھُ مٔنٛزِم ہیوٗ یہِ سورُے حصہٕ یِمو یَلہٕ تھوٚومُت، تہٕ یتھ منٛز جامع مسجد ہٕنٛز یہِ جمعہ نماز خاص کر ادا چھےٚ یِوان کرنہٕ۔ تہٕ یوٚت اندر أژتھٕے چھُ انسانس اکھ الگٕے سکوٗن محسوٗس گژھان۔ سُہ ہیٚکِو تُہۍ پانہٕ محسوٗس کٔرِتھ، ییٚمہِ ساتہٕ تُہۍ شُپین یِیِو تہٕ یتھ جامع مسجد منٛز نماز تہٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز سربہٕ سجوٗد گٔژھِو۔ تہٕ وۄنۍ وٕچھو أسۍ اَمِکۍ یِم باقٕے یِم زَن أنٛدرِم یِم تھَم وغیرہ لاگنہٕ چھِ آمٕتۍ، تہٕ تِمن پٮ۪ٹھ تہِ ترٛاوو اکھ نظر۔ تہٕ بیٚیہِ یُس زَن یہِ پیٖر پنچالُک یہِ ییٚمہِ اَندُک یہِ درٕ چھُ اوسمُت، مۄغل روڈُک یہِ یُن گژھُن چھُ اوسمُت، تہٕ اَتھ درس پٮ۪ٹھ، اَتھ وَتہِ پٮ۪ٹھ چھِ ٲسمٕژ یہِ جامع مسجد برٛونٛہہ کالہِ پٮ۪ٹھَے اکھ اہم مقام، ییٚتہِ یِم یِنہٕ وٲلۍ لُکھ نٮ۪ماز ٲسۍ ادا کران۔ تہٕ تَتھ سۭتۍ سۭتۍ چھُ یہِ تہِ آمُت لیکھنہٕ زِ یۄس ییٚتہِ آرجِنٔلی اصلی بُنیٲدی جامع مسجد چھےٚ ٲسمٕژ، تَتھ چھُ واریاہَن نارٕ وٲرۍداتَن منٛز نۄقصان ووتمُت۔ اکھ مشہوٗر ٹریولر جی ٹی ویگنی، یُس 1831 منٛز برطانیہ ترٲوِتھ ایران تہٕ پتہٕ ہندوستان چھُ واتان، سُہ تہِ چھُ یور ووتمُت۔ تٔمۍ چھُ پننہِ کِتابہِ منٛز ییٚتہِ چہِ پرٛانہِ جامع مسجد مُتعلق لیوٗکھمُت زِ سۄ ٲس چیٖنی پگوڈس سۭتۍ رلان تہٕ ییٚمِچ طرزِ تعمیٖر چیٖنی طرزِ تعمیٖرٕچ ٲس۔ اما پوٚز، چیٖنی چالہِ چار بام پشہِ بدلہٕ اوس امیُک پش بُرزس پٮ۪ٹھ میٚژ وۄتھرٲوِتھ، یُس سیوٚد تہٕ ہموار پٲٹھۍ وسوُن چھُ اوسمُت، تہٕ کُرسی چھس ٲسمٕژ زٔمیٖن کہِ سۄتھرِ پٮ۪ٹھٕ کینٛہہ فُٹ ہیوٚر کھٲلِتھ، ییٚمہِ کِس کٕنس منٛز کنہِ تہٕ بیٚیہِ لٔکرِ ہُنٛد استعمال چھُ اوسمُت آمُت کرنہٕ۔ تہٕ جی ٹی ویگنہِ سٕنٛدِ مُطٲبِق چھُ تتھ جامع مسجد منٛز کُرسی پٮ۪ٹھ ٲٹھ تھم گٔرِتھ تہٕ ژٔرِتھ ٲسمٕتۍ اِستاد کرنہٕ آمٕتۍ، یِمن ہُنٛد تعداد أزکہِ یتھ جامع مسجد شریفس منٛز 168 چھُ، یِم کایرو لٔکرِ ہٕنٛدۍ چھِ تہٕ یِمنٕے پٮ۪ٹھ کایرو لٔکرِ ہُنٛد یہِ خوٗبصوٗرت تہٕ مٲرۍ موٚنٛد تالو کھڑا چھُ۔ تہٕ ییٚتہِ چھِ یِم لیڈیٖز چھِ تَتھ دورَس منٛز، 1940sٕچ چھِ أسۍ کَتھ کَران، تَتھ منٛز چھِ تِمو پَنٕنہِ دوٗر، پَنٕنۍ زیورات، پَنٕنۍ یِم سٲری یِم تِم لاگان چھِ، سۄنہٕ سُنٛد، رۄپہٕ سُنٛد، یہِ تہِ تِمَن اوسمُت چھُ، تِمو چھُ کوٚرمُت کانٹرِبیوٗٹ۔ یہِ چھُس بہٕ اَمہِ موٗجوٗب یہِ کَتھ وَنان، تِکیٛازِ یہِ چھُ اَکھ اَہَم پٔرسپیکٹِو ییٚمہِ جامع مسجد ہُنٛد۔ یہِ تعمیٖر کَرنَس منٛز چھُنہٕ سرکارَن مدد کوٚرمُت کینٛہہ۔ أسۍ چھِ کَتھ کَران 1940ہٕچ، ٹھیٖک چھِ حظ؟ تہٕ اَمِکۍ یِم، ہاں۔ پِلر تہِ چھِنہ، مطلب، اَسہِ سرینگرَس منٛز جامع چھِ، تَتہِ تہِ ہیٚکِو تُہۍ وٕچھِتھ ایگزیکٹلی یِمَے کُنی کوٗٹِکۍ۔ تہٕ یِمَن منٛز کیٛاہ چھےٚ سپیشلٹی؟ جامع مسجدِ ہٕنٛدٮ۪ن تہِ کوٗٹٮ۪ن منٛز تہِ وٕچھِو تُہۍ یِہوٚے سپیشلٹی۔ سُہ چھُ سرٛوٗمٹٕے یا سرٛوٗنٛٹُے ؤنۍوُس تُہۍ۔ ایگزیکٹلی۔ سُہ چھُ کُنُے ہیٚرِ پٮ۪ٹھ بۄن تام، تَتھ چھُنہٕ واٹھ ترٛٲوِتھ کینٛہہ۔ That is a single piece. بِلکُل۔ ییٚتہِ تہِ چھُ سُے سِنگل پیٖس ہیٚرِ پٮ۪ٹھ بۄن تامَتھ۔ یِم چھِ ہٹ کے اَتھ اَمہِ کِس کنسٹرکشنَس بَناوان۔ تہٕ پٮ۪ٹھٕ وٕچھِو پَتہٕ، پٮ۪ٹھٕ تہِ چھُ لٔکرِ ہُنٛدُے استعمال آمُت کرنہٕ۔ تہٕ وٕنکیٚس چھِ یِم جدیٖد سہوٗلیات، فین وغیرہ، پاور وغیرہ، یہِ چھُ پَتہٕ اَتھ منٛز آمُت یہِ ایڈ آن کرنہٕ، تہٕ تاکہِ أکِس نٮ۪مٲزِس، أکِس عبادت کرن وٲلِس گژھِ تمام سُہ سہوٗلیت آسٕنۍ، ییٚمہِ سۭتۍ تٔمِس مَزٕ تہِ یی تہٕ بَڑٕ دِل تہِ لَگٮ۪س مسجد شریٖفَس منٛز۔ تہٕ اَمِکۍ یِم وٕچھِو تُہۍ، یِم زٲلۍ پنجرٕ چھِ بیک سایڈَس بَنٲوِتھ، لۄکٕٹۍ لۄکٕٹۍ، تہٕ طرز چھُ سُے یُس اَتھ برٛونٛہہ کالہِ پٮ۪ٹھ چھُ اوسمُت، چوٗنٛکہِ یہِ چھِ واریاہ پرٛٲنۍ جامع مسجد، ییٚمِچ تٲریٖخ اَسہِ آلریڈی ؤنۍ، یِمو بوٗزمٕژ آسہِ یِمو سانیو وٕچھن والٮ۪و۔ 1940 چھےٚ یہِ بیس، تِکیٛازِ یہِ چھِ تَمہِ برٛونٛہہ بَنیمٕژ، واریاہ برٛونٛہہ، مۄغل پیٖریڈَس منٛز چھِ بَنیمٕژ یہِ، چوٗنٛکہِ یَپٲری اوس یُن گژھُن یِمَن مۄغلَن ہُنٛد، مۄغل روڈ یُس تۄہہِ آز اَسہِ ایکسپلور کَرنہِ درٛامٕتۍ چھِ، تِم ٲسۍ یَپٲری یِوان۔ سو یہِ اوس تِمَن ہِنٛدِ خٲطرٕ اَکھ ٹھہرنٕچ جاے عبادت خٲطرٕ، یُس زَن بستی منٛز ٲس۔ تہٕ اگر أسۍ ییٚمہِ مٔنٛزمہِ صحنٕچ کَتھ کَرو، اَمیُک زیچھر چھُ 280 فُٹ تہٕ کھجر 145 فُٹ۔ ییٚمہِ مسجد چٮ۪ن أنٛدرِمٮ۪ن لبن چھِ 60 محرابہٕ چالہِ طاق بنٲوِتھ۔ پرٛٮ۪تھ طاق چھُ 10 فُٹ تھوٚد تہٕ 8 فُٹ کھوٚل۔ نیٚبرِمٮ۪ن لبن چھُ ژۄشوَیو طرفو روشن دان، یِمن ہُنٛد کُل تعداد 50 چھُ۔ مےٚ ٲس نہٕ پانہٕ پَے کہِ شُپینَس منٛز چھِ یِژھ ہِسٹارِکَل جامع مسجد ایگزِسٹ کران۔ اگر نہٕ تُہۍ مےٚ سٹارٹَس منٛز ؤنِو، یُتھُے أسۍ ولاگ سٹارٹ کوٚر، کیٛاہ چھِ یِتھ کٔنۍ یَتھ جایہِ پٮ۪ٹھ گژھُن، مےٚ تہِ نَنہِ ہا نہٕ یہِ کینٛہہ۔ تہٕ this is very important. بیٚیہِ بیٛاکھ چیٖز کَرٕ بہٕ عرض کہِ یِتھ کٔنۍ أسۍ ٲسۍ کَران کَتھ کہِ ییٚتٮ۪تھ گژھِ آسُن، مطلب، یِم نٔوۍ ٹرٛیولٲرٕس چھِ آسان، تِمَن خٲطرٕ گژھِ تھوڑا اِنفارمیشَن بورڈ اَکھ لٲگِتھ آسُن۔ صحیح، یہِ چھِ یَتھ پٮ۪ٹھ تھوڑا سجیشن اَکھ۔ اَکھ اِنفارمیشَن آسہِ دِتھ کہِ یۄس اَسہِ ہِسٹرٛی چھِ ییٚمہِ مٔشیٖد ہِنٛز، یہِ کَر بَنے، کِتھ کٔنۍ بَنے، کٕمو بَنے، کَتھ سَنَس منٛز بَنے، that is very important. کیٛازِکہِ یِم کینٛہہ ٹرٛیولٲرٕس چھِ آسان، تِم چھِ سیوٚدُے یِوان، تِمَن چھُنہٕ آسان یوٗتاہ ٹایم کہِ تِم گژھن تھرٛوٗ بُکٕس، تھرٛوٗ اِنٹرنیٹ۔ ٹرٛوٗ۔ تِم چھِ گرٛیسپ کَران یۄس یہِ نالیج چھِ آسان أتھۍ جایہِ پٮ۪ٹھ۔ صحیح۔ تہٕ یہِ چھِ اَکھ تہٕ بیٚیہِ چھُ مےٚ بیٛاکھ اَکھ چیٖز، ییٚمہِ ساتہٕ کانٛہہ تہِ یہِ ٹوٗرِسٹ گایِڈ چھُ اَسہِ، تِمَن ہِنٛدِ خٲطرٕ تہِ اَکھ سجیشن یہِ، اگر تِم تھوڑا بہت ریسرچ کٔرِتھ آسن کٲنٛسہِ تام کَتھ واتان، بہتر چھُ اَصلٕے برٛونٛہہ پَکناوُن۔ بِلکُل، بِلکُل۔ ہو سکتا ہے یَتھ ما آسہِ کُنہِ اَندٕ یِمو یہِ ساین بورڈ لگومُت، یَتھ منٛز یِمو لیوٚکھمُت آسہِ یَتھ مُتعلِق کَم لفظن منٛز یا پَنٕنۍ پٲٹھۍ۔ البتہ سٲنۍ سجیشن چھِ یہِ کہِ یُس زَن اَتھ أنٛدرِم ہیوٗ حِصہٕ چھُ، یَتھ منٛز گژھِ ہے بورڈ اَکھ نصب آسُن، ییٚتہِ اَمِچ سُہ لۄکٕٹ مۄکٕٹ تٲریٖخ آسہِ ہے لیکھِتھ، تاکہِ اَکھ عام نفر تہِ تُہٕنٛز سۄ کَتھ، بہٕ کَرٕ نہٕ سۄ رِپیٖٹ کینٛہہ، تِم تہِ زانہٕ تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ یہِ خاصم خاص کوٗشِش ٹارِ کھٔژمٕژ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، حسبِ معموٗل اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر کٔرِتھ۔ باقٕے کَرو مُلاقات عماد صٲبَس سۭتۍ بیٚیہِ کُنہِ خاص تہٕ اَہَم ویٖڈیوَس منٛز۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ السلام علیکم۔